السلام علیکم، بہٕ چھُس تُہُنٛد میزبان عاقب حسین وانی۔ وٕنکیٚنَس چھِ ساروی کھۄتہٕ بٔڑ خبر اَسہِ نِش آمٕژ، یُس بارہمولہ ڈسٹرکٹ کِس أکِس لۄکٹِس گامَس منٛز آمٕژ چھِ واقعہ۔ اَتھ واقعہَس منٛز چھِ أکِس کورِ پٮ۪ٹھ آمُت ایسڈ لگاونہٕ۔ وٕنکیٚنَس چھِ أسۍ تٔتھۍ جایہِ پٮ۪ٹھ، لایِو چھِو تُہۍ ہٮ۪کان اَسہِ وٕچھِتھ وٕنکیٚنَس، یَتھ جایہِ پٮ۪ٹھ یہِ واقعہ چھُ گوٚمُت، تُہۍ ہیٚکِو وٕچھِتھ لایِو اَسہِ سۭتۍ۔ وٕنکیٚنَس چھِ اَسہِ سۭتۍ پُلیٖس کانسٹیبل تہِ موٗجوٗد، ییٚمِس سۭتۍ أسۍ انٹرویو کَرو، یہِ وَنہِ اَسہِ کیٛاہ چھُ گوٚمُت، یہِ کر چھُ گوٚمُت۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ ہیٚکِو حظ ؤنِتھ اَسہِ، یہِ واقعہ کر چھُ گوٚمُت، یہِ کر چھُ گوٚمُت، یہِ کٔژِ بجہِ چھُ گوٚمُت، یہِ ؤنِو اَسہِ سٲرٕے ڈِٹیل۔ تہٕ سُہ کوٗر چھا وٕنکیٚنَس ٹھیٖک، سُہ کوٚت نِیَکھ وٕنکیٚنَس؟ یوٗتاہ اَسہِ ہیوٚک، تیوٗتاہ ہن کٔر اَسہِ۔ اَسہِ نی سُہ کوٗر ہسپتال وٕنکیٚس، وٕنکیٚس چھُ سُہ ہسپتالَس منٛز ٹھیٖک۔ تہٕ زیادٕ جانکٲری ہٮ۪کو نہٕ أسۍ اَتھ مُتعلِق دِتھ کینٛہہ، یوٚتام نہٕ اَسہِ سُہ کوٗر ہوشَس منٛز یِیہِ، تہٕ توٚتام ہٮ۪کو نہٕ أسۍ تیوٗت ؤنِتھ کِہیٖنۍ۔ اَسہِ ؤنِو حظ، یُس یہِ لٔڑکہٕ اوسمُت چھُ، اَتھ درٛایا کانٛہہ اِنفارمیشَن، یہِ کُس چھُ اوسمُت؟ وٕنہِ درٛاے نہٕ سُہ اِنفارمیشَن کینٛہہ۔ اِنشاء اللہ أسۍ کَرو کوٗشِش، 24 گٲنٛٹَن اَندَر اَندَر نیرِ یہِ اِنفارمیشَن، 24 گٲنٛٹَن اَندَر اَندَر آسہِ سُہ لٔڑکہٕ تۄہہِ برٛونٛہہ کَنہِ پیش۔ وٕنکیٚنَس ییٚلہِ تُہۍ وٕچھِو، پُلیٖس کیٛاہ چھُ وٕنکیٚنَس اَسہِ وَنان، یِمو چھِ وَنان 24 گٲنٛٹَن اَندَر اَندَر گژھِ سُہ قید یُن کَرنہٕ۔ وٕنکیٚنَس چھِ لُکھ تہِ آمٕتۍ اَتھ پٮ۪ٹھ زیادٕ، وٕنکیٚنَس چھِ گژھان پروٹیسٹ پرٛٮ۪تھ کُنہِ جایہِ اَتھ کیسَس مُتعلِق۔ وۄنۍ چھِ اَسہِ تہِ اُمید، کیس گژھِ جلد سے جلد گژھُن سالو، تٔمِس مُجرِمَس گژھِ یُن سزا میلُن۔ باقیَن خبرَن خٲطرٕ کٔرِو subscribe 3T Wani YouTube channel. باقی وٕچھو یہِ کیس کر گژھِ سالو، اَتھ مُتعلِق کیٛاہ یی اَسہِ، سُہ واتناوو أسۍ تۄہہِ نِش۔ تیوٗت کال وٕچھِو 3T وانی۔ السلام علیکم۔ 3 hours later. Hello. کیٛاہ چھُکھ وَنان؟ مےٚ چھا ژھانٛڈ، یہِ نا میون ؤنِو، کَتہِ چھُ؟ ہے سر، مےٚ نہ حظ کوٚر نہٕ کینٛہہ۔ کیٛازِ کوٚر نہٕ کینٛہہ؟ ہے، مےٚ نہ حظ کوٚر نہٕ کینٛہہ۔ ہے سر، مےٚ نہ حظ کوٚر نہٕ۔ ہے، مےٚ نہ حظ کوٚر نہٕ کینٛہہ سر۔ ہے، مےٚ نہ حظ کوٚر نہٕ کینٛہہ۔ بہٕ حظ اوسُس بِہِتھ، مےٚ کھوٚت اوس۔ کیٛازِ چھُ کورِ ہٕنٛز سۭتۍ کران، ہا؟ ہے، بہٕ حظ اوسُس بِہِتھ، ہے سر۔ ہے، واللہ حظ اوسُس بہٕ بِہِتھ۔ ہے سر، بہٕ حظ اوسُس، سر۔ ہے سر، تۄہہِ ٲسوا وَنان مےٚ کوٚر نہٕ کِہیٖنۍ۔ او، آواز کر لوٚت۔ ہے، مےٚ نہ حظ کوٚر نہٕ کِہیٖنۍ، ہے سر۔ آواز کر لوٚت۔ ہے، مےٚ نہ حظ کوٚر نہٕ کِہیٖنۍ۔ کھڑا روز ییٚتَس، آواز کر لوٚت۔ اَتھ تھَپھ۔ ہے، مےٚ نہ حظ کوٚر نہٕ۔ ہے، مےٚ کیٛاہ حظ کوٚر؟ او، بہٕ آسہٕ نا مےٚ کیٛاہ حظ کوٚر؟ ژھاپھ کر، آس ما، ژھاپھ کر۔ یوٚتام نہٕ بہٕ ژےٚ پھاسہِ ہٕنٛدِس پھنٛدس پٮ۪ٹھ کھالَتھ، توٚتام ترٛاوَتھ نہٕ کینٛہہ۔ گۄڈٕ ؤنِو حظ، مےٚ کیٛاہ کوٚر؟ کورِ ہٕنٛز لایف باسان یِہوٚے۔ کُس کوٚر حظ؟ ایسڈ تٔمِس کورِ۔ ایسڈ کیٛاہ چھُ تٔمِس؟ ہے سر، غلطی حظ گٔے، ہے سر، غلطی حظ گٔے سر۔ ہے غلطی، ہے سر، ہے غلطی حظ گٔے۔ سر، غلطی حظ گٔے۔ ہے سر۔ پَکھ ژٕ یَپٲرۍ۔ ہے سر، غلطی حظ گٔے۔ وۄنۍ کیٛاہ میلی ژےٚ أمِس کورِ ہٕنٛز لایف برباد کٔرِتھ، ہا؟ پَکھ ژٕ۔ ییٚلہِ نہٕ ژٕ کٲنٛسے ہٕنٛز، تیٚلہِ چھَکھ نہٕ میٛٲنۍ تہِ۔ تَلَے گۄڈٕ رَٹ یہِ موبایل، بہٕ چھَکَے ایسڈ۔ کالج یا تُہۍ گٔیِو دربٕدر۔ اَدٕ کیٛاہ؟ کیٛاہ؟ پرم سُندری، بہٕ چھُسا پرم سُندری باسان؟